یِہوٚے چھُ سُہ نقلی پیٖر، ییٚمِس زَن راتھ اکھ بیٚنہِ ٲس دِوان لورِ سۭتۍ چوب۔ سُہ کیٛازِ ٲس أمِس چوب دِوان، سۄ کیٛازِ گٔے مجبوٗر یہِ ویٖڈیو سوشل میٖڈیاہَس پٮ۪ٹھ اپلوڈ کرنَس، تہِ وَنو تۄہہِ بہٕ سورُے یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام، تاکہِ پرٛٮ۪تھ کٲنٛسہِ لَگہِ پَے۔ سُہ راتہٕ پٮ۪ٹھٕے سوشل میٖڈیاہَس پٮ۪ٹھ یہِ ویٖڈیو وٕچھمُت، یَتھ منٛز زَن اکھ لٔڑکی ٲس دِوان أمِس نفرَس چوب۔ یہِ نفر چھُ اوسمُت اکھ نقلی پیٖر، اکھ فرضی پیٖر۔ أمۍ کیٛاہ چھُ دۄن بیٚنٮ۪ن ووٚنمُت؟ دوستو، یہِ ویٖڈیو وٕچھِتھ گٔژھِو تُہۍ حٲران کہِ سانہِ کٔشیٖرِ منٛز کٕم کٕم واقعہٕ چھِ آز پیش یِوان۔ أمۍ چھُ اوسمُت أکِس بیٚنہِ فون کوٚرمُت، تَمہِ پَتہٕ چھُ اوسمُت أمِس فونَس پٮ۪ٹھ یہِ لٮ۪کہٕ کَڑان، تَمہِ پَتہٕ چھُ اوسمُت أمِس واریاہ کینٛہہ کینٛہہ غلط غلط وَنان أمِس مُتعلِق تہِ تہٕ بیٚیہِ أہٕنٛزِ بیٚنہِ مُتعلِق کہِ بہٕ ہسا کَرٕ تۄہہِ سۭتۍ ہُہ، تۄہہِ سۭتۍ یہِ۔ تَمہِ پَتہٕ چھِ سۄ بیٚنہِ أمِس رِکاڈِنٛگ کَران اَتھ سٲرسٕے کالہِ، یہِ تہِ أمۍ اَتھ منٛز أمِس ووٚن۔ تَمہِ پَتہٕ بُلوو یِمو، تُہۍ وٕچھِو پانَے کہِ اَتھ ویٖڈیوَس منٛز کہِ تَمہِ پَتہٕ کِتھ کٲٹھۍ چھِ أمِس یِم چوب دِوان، دَپان چھِس، "یہِ ژٕ فونَس پٮ۪ٹھ اوسُکھ وَنان، وَن وۄنۍ وٕنکیٚس کیٛاہ چھُکھ ژٕ وَنان؟" تَمہِ پَتہٕ چھِ یِم دَپان أمِس کہِ أسۍ کَرو چانہِ أمِس وایفہِ فون، ییٚمِس سۭتۍ ژےٚ خانٛدر چھُتھ کوٚرمُت، تَمہِ پَتہٕ وَنو أمِس کہِ یہِ کیٛاہ کیٛاہ چھُ آسان باقیَن وَنان۔ دوستو، اَکھ نقلی پیٖر چھُ یہِ۔